یہِ چھِ میٲنۍ یوٗٹیوٗب اِنکم۔ یہِ ہیٚکِو تُہۍ پتہٕ پانے کنوٲرٹ کٔرِتھ کہِ ژےٚ کۄس گرل فرینڈ چھِ، جی ایف ہُنٛد ناو وَن، خانٛدر کر چھُے ژےٚ کرُن۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ تو مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اصل پٲٹھۍ، خۄش پٲٹھۍ۔ تو دوستو، کینٛہہ ٹایم برونٛٹھ، یعنی 5 دۄہ برونٛٹھ ترٛایہِ مےٚ اکھ پوسٹ سوشل میٖڈیاہس پٮ۪ٹھ۔ مےٚ ووٚن بہٕ کرٕ اکھ Q&A video, تتھ خٲطرٕ ترٛٲیِو تُہۍ کوسچن۔ کوسچن آیہِ واریاہ فیس بُک پیجس پٮ۪ٹھ تہِ، یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ۔ مےٚ اوس نہٕ تَنہٕ پٮ۪ٹھ ٹایمے یِوان یار، یِمن دِمو بہٕ جواب۔ تو فاینلی آز کٔڑ مےٚ فرصت، مےٚ ووٚن آز دِمہٕ بہٕ یِمن کوسچن، ساروٕے نہٕ کینٛہہ، کینٛژن کوسچنن دِمہٕ بہٕ جواب۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یزدان عاشق کٲشِر بوے۔ تو let's start the video. تو ترٛاوو أسۍ گۄڈٕنِکِس کوسچنس کُن نظر۔ گۄڈٕنیُک کوسچن چھُکھ ترٛوومُت نِمو حضراتو۔ یِمو چھُکھ ووٚنمُت، راسِک صٲبا، ژٕ کتہِ روزان؟ بہٕ چھُس روزان ڈسٹرکٹ کۄپوٲرِس منٛز۔ یہِ چھُ اوسمُت یِمن پتہ، یہِ دی اتھ جواب۔ تو یِمو چھُکھ لۄکُٹ کوسچنا پیوٗنٛتاہ اکھ ترٛوومُت بیٚیہِ سۭتۍ، یہِ ڈسٹرکٹ کۄپوٲرِس منٛز کتھ جایہِ چھُکھ روزان؟ یہ پھنس گیا سی ایم۔ تو بہٕ چھُس روزان ڈسٹرکٹ کۄپوٲرِس منٛز، یعنی مین ٹاوُن کۄپوارِ پٮ۪ٹھ چھُس بہٕ روزان 7 کلوٗمیٖٹر دوٗر۔ راجا جی اپنی شکتیوں کا پورا استعمال کر رہے ہو۔ تو دوٚیِم کوسچن چھُ آمُت کہِ ژےٚ کیٛاہ چھِ سوشل میٖڈیا أرنِنگ، یعنی یوٗٹیوٗب اِنکم کیٛاہ چھِ ژےٚ یِوان منتھلی وغیرہ؟ یہِ چھُ واریاہو کوٚرمُت یہِ کوسچن۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ کمو کمو چھُ کوٚرمُت یہِ کوسچن۔ تو یُس میٲنۍ یوٗٹیوٗب اِنکم چھِ، سۄ چھِ، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ زبٲنۍ سۭتۍ ؤنِتھ کینٛہہ، کیٛازِکہِ یہِ چھِ کوٚمنِٹی خلاف۔ اگر بہٕ وَنہٕ، یہِ چھِ کوٚمنِٹی خلاف۔ اگر بہٕ وَنہٕ تہِ نہٕ کینٛہہ، تُہۍ گٔژھِو ناراض۔ وۄنۍ کیٛاہ کَرو، تُہنٛدِ باپَتھ چھِ کینٛہہ تہِ پٮ۪وان کَرُن۔ تو بہٕ ہاوٕ تۄہہِ برٛونٛہہ کَنہِ اَکھ پوسٹ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ میٲنۍ یوٗٹیوٗب اِنکم۔ یہِ ہیٚکِو تُہۍ پَتہٕ پانَے کنوٲرٹ کٔرِتھ۔ باقٕے ہٮ۪کہٕ نہٕ بہٕ اَتھ بارَس منٛز کِہیٖنۍ ؤنِتھ، کیٛازِکہِ یہِ چھِ کوٚمنِٹی خلاف۔ چلو ترٛاوو بیٚکِس کوسچنَس کُن نظر۔ بیٛاکھ کوسچن چھُ آمُت کہِ یوٗٹیوٗب کر کوٚرُتھ ژےٚ سٹارٹ؟ گرٕ والٮ۪ن ہُنٛد رِیَکشن کیٛاہ اوس؟ یعنی چٲنِس یوٗٹیوٗب کِس بارَس منٛز، یِم ویڈیو شیڈیو چھُکھ ژٕ بَناوان، اَتھ بارَس منٛز کیٛاہ اوس چٲنٮ۪ن گرٕ والٮ۪ن ہُنٛد رِیَکشن، یعنی سپورٹ وغیرہ ٲسیا کران؟ تو ابے جلدی بول، کل صبح پنویل نکلنا ہے۔ یوٗٹیوٗب کوٚر مےٚ 2021 منٛز سٹارٹ۔ گۄڈٕنیتھ گۄڈٕنیتھ ٲسۍ نہٕ گرٕ وٲلۍ کران سپورٹ کینٛہہ۔ بہٕ اوسُس ترٛاوان منٛزٕ منٛزٕ ویڈیو، تو مےٚ باسیو گرو اپ لوٚگ گژھنہِ۔ پتہٕ لوٚگُس بہٕ ریگوٗلر ویڈیو ترٛاونہِ، پتہٕ لٔگۍ وارٕ وارٕ گرِکۍ تہِ کرنہِ سپورٹ۔ چھِنا ونان، اگر کینٛہہ تہِ آسہِ کرُن، ہمت چھِنہٕ ہارٕنۍ کینٛہہ۔ یعنی مےٚ پیوٚو واریاہن مُشکلاتن ہُنٛد سامنہٕ کرُن، چوٗنٛکہِ تۄہہِ آسیو پتہ، وِلیج لایف چھِ آسان تھوڑا بدل طریٖقٕچ۔ وۄنۍ کیٛاہ وننٕچ ضروٗرت چھِ مےٚ؟ یہ بڑی اچھی بات کہی آپ۔ اتھ سۭتۍ چھُ بیٛاکھ کوسچن آمُت کہِ فیوٗچر پلان کیٛاہ چھُ چون، یعنی ژٕ چھُکھ ویڈیو بناوان، یِم ترٛاو ژٕ سایڈس، یوٗٹیوٗب وغیرہ ترٛاو ژٕ سایڈس، امہِ ورٲے کیٛاہ پلان چھُے ژےٚ فیوٗچر پلان؟ تو فیوٗچر پلان کیٛاہ چھُ مےٚ؟ یوٗٹیوٗب ویڈیو چھُس ترٛاوان بہٕ کنٹِنیوٗ، تہٕ پران تہِ چھُس بہٕ 12th classes, سُہ تہِ چھُ کنٹِنیوٗ، باقٕے سورُے کنٹِنیوٗ کنٹِنیوٗ۔ کوسچن اکھ چھُکھ واریاہو پرٛژھمُت، ژےٚ چھُیا کانٛہہ جی ایف، لو چھُکھا کران وغیرہ؟ یہِ کوسچن تُلو أسۍ امہِ پتہٕ، امہِ برونٛٹھ تُلو أسۍ اکھ کوسچن کہِ کوسچن چھُ آمُت، تُہنٛز فیملی منٛز کُس کُس چھُ، یعنی فیملی ممبر۔ تو فیملی منٛز چھِ اکھ گوس بہٕ، بیٚیہِ گٔے مدر، یعنی مول موج، تہٕ بیٚیہِ چھِ بیٚنہِ زٕ، یعنی سسٹر زٕ۔ اگر أسۍ بیٚکِس کوسچنس کُن ترٛاوو نظر، بیٛاکھ کوسچن چھُ آمُت، ژٕ کیٛازِ نہٕ سکوٗل گژھان یا ژٕ کیٛازِ چھُکھ نہٕ سکوٗل یِوان؟ یِم آسن مےٚ کینٛہہ کلاس میٹس پنٕنۍ، یِم آسن نہٕ مےٚ زٕہٕنۍ وٕچھان کلاس روٗمس منٛز، توے کوٚرُکھ یِمو یہِ کوسچن۔ تو اتھ چھُ یِہوٚے جواب، چوٗنٛکہِ تۄہہِ آسیو پتہ، واریاہ یِژھ ایجنسی چھِ، یِم انڈر گراوُنٛڈ کٲم چھِ کران، سۄ چھِنہٕ کٲنٛسہِ پتہٕے لگان۔ یِتھے پٲٹھۍ چھُس بہٕ تہِ گرے انڈر گراوُنٛڈ پڑھٲے کران، کٲنٛسہِ چھِنہٕ پتہٕے لگان، بہٕ چھُس گرے محنت کران۔ بیٛاکھ کوسچن چھُ، یہِ چھُکھ واریاہو ترٛوومُت کہِ ژےٚ کۄس گرل فرینڈ چھِ، جی ایف ہُنٛد ناو وَن، خانٛدر کر چھُے ژےٚ کرُن؟ مےٚ بوٗز ژےٚ چھُے برٛیک اپ گوٚمُت، ژےٚ چھُے نہٕ کٔمۍ تام دھوکہٕ دیُتمُت، تو اتھ بارس منٛز کیٛاہ ونہٕ بہٕ؟ اگر تُہۍ پوٚز بوٗزِو نا، مےٚ چھِنہٕ کانٛہہ گرل فرینڈے۔ بہٕ وَنو تۄہہِ پوٚزُے یار، ییٚلہِ لۄکُٹ چھُ آسان اِنسان، پتہٕ چھِ کینٛہہ غلطی گژھان، پتہٕ ییٚلہِ بوٚڑ چھُ گژھان اِنسان، پتہٕ چھِ لگان پتہ کہِ مےٚ چھِ گٔمژٕ یِم غلطی، یِم کرٕ نہٕ بہٕ بیٚیہِ زندگی منٛز زٕہٕنۍ۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، یہِ عشق وغیرہ، یہِ چھُ سورُے اَپُز آسان۔ بیٚیہِ چھُس نہٕ بہٕ یِمن چیٖزن پٮ۪ٹھ بروسہٕ تہِ کران کینٛہہ، کیٛازِکہِ کانٛہہ چھُ وَنان، "بہٕ چھُس چونُے"، پتہٕ ییٚلہِ پگاہ ٹایم واتہِ، پتہٕ چھِ وَنان، "مےٚ چھِنہٕ ژےٚ سۭتۍ کِہیٖنۍ، بہٕ زانتھٕے نہٕ یار۔" تَوَے چھِنہٕ مےٚ یِمن چیٖزن پٮ۪ٹھ بروسہٕ کینٛہہ۔ تو لاسٹ کوسچن یُس بہٕ ترٛاوو تۄہہِ، وٕنکیٚنَس بِہزیو تُہۍ ژھۄپہٕ کٔرِتھ، تۄہہِ ترٛٲیِو مےٚ واریاہ کوسچن۔ تۄہہِ اوسوا مغزن ٹس یار؟ مےٚ ووٚن تُہۍ پرٛژھِو اَصٕل پٲٹھۍ کوسچن، Q&A question ترٛٲیِو۔ تُہۍ چھِو کیٛاہ تام میٲنِس لایفہِ ہٕنٛدِس بارس منٛز یژھان زانُن، کیٛاہ تام گرل فرینڈ چھِ یا ہُہ چھِ یا یہِ چھِ۔ تۄہہِ کیٛاہ گوٚمُت یار؟ یہ بڑی اچھی بات کہی آپ۔ باقٕے دوستو، مزاق گوٚو یُتُے۔ اگر تۄہہِ ویڈیو پسنٛد آسیو آمُت، ویڈیو چھُ کرُن لایک، بٲے سٕنٛز یوٗٹیوٗب چینل چھِ کرٕنۍ سبسکرایب، فیس بُک پیج چھُ کرُن فالو، ویڈیو چھُ کرُن زیادٕ سے زیادٕ شیئر۔ وۄنۍ دِیِو بٲیِس اجازت۔ خدا حافظ۔